السلام علیکم دوستو۔ دوستو، کوثر جانِس ہسبنڈس رِلیٹڈ یۄس اَسہِ ویٖڈیو کِلِپ وٕنکیٚس پٕلے چھِ یژھان کرٕنۍ، شاید آسِوٕ نہٕ یہِ تۄہہِ اِنفارمیشن آمٕژ کینٛہہ۔ البتہ دوستو، أسۍ ہٮ۪کو نہٕ اَتھ پٮ۪ٹھ کانٛہہ تہِ کنفرمیشن دِتھ کینٛہہ، یہِ چھا صحیح کِنہٕ غلط۔ ؤلِو گۄڈٕ بوزو أسۍ یہِ ویٖڈیو کِلِپ۔ اکھ بیان آو کہِ لڑکس ہسا اوس ایکسٹرا میرِٹل افیئر، یعنی کہِ سُہ اَسہِ تہِ بوٗز، سُہ دوٚپُکھ یِمن رٮ۪تن یہِ مالدِس منٛز ٲس، تِمن رٮ۪تن حظ ٲس تٔمِس تَتہِ خبر کۄس لڑکی، اَسہِ نہ حظ چھِ پانَس پتہ کۄس۔ کَتہِ ٲسٕس لڑکی؟ گرِ، پننہِ گرِ چھَس ٲسمٕژ۔ ییٚمہِ ساتہٕ پتہ لٔج لڑکی ہسا گٔے ڈیتھ، یِم ییٚمہِ ساتہٕ تور وٲتۍ، تِمو اوس تٔمِس تھوٚمُت کفنہٕ تہِ گٔنڈِتھ۔ کم از کم تِمن ما پزِ ہا توٚتام تہِ کرُن، موج یِیٖنَس، مول یِیٖنَس۔ دوستو، تۄہہِ بوٗزوٕ کوثر جانٕکۍ اَمِکۍ رِلیٹِوز کیٛاہ چھِ وَنان أمۍ سٕنٛدۍ۔ اَتھ کَتھِ ہسا چھِنہٕ پوٗرٕ پرٛوٗف کینٛہہ، تٔمِس چھا ٲسمٕژ جی ایف کِنہٕ نہ۔ بیٚیہِ بوٗزوٕ تۄہہِ بیٛاکھ، یہِ موہنیوٗ کیٛاہ اوس وَنان۔ دوستو، اَمیُک مطلب گوٚو، کوثر جانَس چھُ اوسمُت تَتہِ ظُلُم۔ دوستو، تُہٕنٛز راے کیٛاہ آسہِ اَتھ بارَس منٛز؟ کمنٹ سیکشنَس منٛز ؤنۍزیو ضروٗر۔ یَتھ ویٖڈیوَس منٛز اوس یُتُے، نٔیِس ویٖڈیوَس منٛز مِلو، توٚتام چھُ میٛانہِ طرفہٕ اللہ حافظ۔